کیٛاہ؟ وَن کیٛاہ؟ گٲنٛٹہٕ گوٚو پیاران، پاور تہِ آو نہٕ کِہیٖنۍ۔ اَدٕ کیٛاہ، ہے، پاور تہِ آو نہٕ کِہیٖنۍ۔ تۭرٕے لٔج، ژٕ تھاو بٕلاوَر ؤٹِتھ، بہٕ اَنَے کانٛگٕر۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ، ژھٕن پاور بَلاے۔ رَٹھ کانٛگٕر، مےٚ أنۍ مےٚ کَمَل تہِ۔ اوف، اَصٕل ہا کوٚرُتھ ژےٚ، ژےٚ گژھِ بِچارِ اَمہِ سۭتۍ اَصٕل۔ اَدٕ کیٛاہ رَٹھ؟ اوف، اوف۔ تۭر چھِ خطرناک۔ کیٛاہ تۭر چھِ۔ پاور آسہِ ہے تہٕ۔ تۄہہِ اوسوٕ کانٛگرا وانٛگرا رٔٹمٕژ آز؟ تۭر ہے لٔج۔ خطرناک۔ دِیِو، بہٕ تہِ وٕچھنا اَتھ، بہٕ تہِ ہا کَرٕ ہا تھوڑا وٕشنیرا۔ دل لیا ہے جاں بھی دیں گے، مگر کانگر نہیں دیں گے صنم۔ ہر کرم اپنا کریں گے، کانگر نہیں دیں گے صنم۔ کانگر چھُ زُو لگان۔ یہِ چھُ جِگر لگان۔ او، زُو، اَسہِ ہا موبایل۔ موبایل؟ آ، پَتہٕ کانگر۔ مےٚ پاورٕے اوس کِہیٖنۍ یار۔ بہٕ تہِ ہا، کھوٗژِو تھوڑا اُکنُے، بہٕ تہِ ہا وٕچھنا۔ وَلہ، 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 وَلہ۔ اَتھ برادٔری منٛز سۭتۍ۔ اوف، اوف۔ مگر تُہۍ ہا چھُو خطرناک، کانٛگٕر اَتھ دِژوٕ۔ ہے، پاورٕے اوس، اَتھ کیٛاہ کران؟ کیٛاہ کَرو؟ شُکُر خۄدایَس کُن، یِمو ترٛووُکھ پاور۔ وۄنۍ کَرَے بہٕ زُوَس فون۔ ہیلو۔ ہیلو۔ ہے، زُوا ٹھیٖک ہے؟ اَوے، ژٕ چھُکھا ٹھیٖک؟ ژےٚ کَپٲرۍ پیوٚمُت یاد آز؟ ہے، کیٛاہ وَنَے ژےٚ بہٕ؟ اَسہِ چھِنہٕ ییٚتہِ پاورٕے آسان۔ ہے، ژٕ چھُکھ دۄہَے وَنان، یِمَے ییٚتہِ پاورٕے چھِنہٕ کِہیٖنۍ۔ ژےٚ ما چھی بیٚہوان، چھِنہٕ اَسہِ ییٚتہِ پاورٕے آسان، ژےٚ چھی گَرِ اِنوٲٹرا، ژےٚ چھی مول مُلٲزِم۔ بہٕ کَتہِ اَنَے ژےٚ یِم اِنوٲٹر تہٕ وِنوٲٹر؟ اَسہِ حظ چھِنہٕ پاورٕے ییٚتہِ آسان کِہیٖنۍ، ییٚتہِ چھِ اَسہِ پٮ۪وان لٲپَن ہاوُن یورَے شمع۔ بیٚیہِ چھُکھا ٹھیٖک؟ اَوے، ژٕ چھُکھا ٹھیٖک؟ آ، موبایل چھُ 1%، اگر مےٚ پاور گٔے بیٚیہِ تہٕ مۄکلے ٹٮ۪نشن تٔتھی سۭتۍ، موبایل گژھی مےٚ سُچ آف۔ ژٕ چھُکھ وَنان دۄہَے مےٚ چھِ ہے، ژےٚ ما چھی بیٚہوان؟ ہیلو، ہیلو، ہاے، پاور گوٚو۔ موبایل تہِ گوٚو سُچ آف، رانٛٹَس کھے مےٚ۔ آ وے، آ، پاور آ، یَس۔ ہیلو۔ ہیلو۔ وَن زُوا۔ اَدٕ مےٚ نا کٔرۍ زِ نہٕ فون۔ ہے، ژےٚ کیٛاہ گٔے؟ ژٕ چھُکھ تھاوان ڈایوٲرٹ۔ ہے، یہِ ہا گوٚو پاور تَوَے۔ ہے، ژٕ چھُکھ دۄہَے وَنان اَپُز۔ ہے، وَلہ گوٚو پاور۔ مےٚ نا کٔرۍ زِ نہٕ فون۔ ہے، ہیلو۔ ہیلو۔ ہے، مےٚ ژوٚٹ فونٕے۔ وۄنۍ کُس ترٛٹھ ژھٕنہٕ بہٕ پانَس؟ بیٚیہِ یِمَن پاور والٮ۪ن۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ کیٛاہ تو پچاے کوٗر اکھ، أمِس سۭتۍ اوسُس لَو کران، یہِ ژوٚٹُکھ ہُمو۔ گرِ گٔے کران دۄہے دۄہے، اَسہِ کَپٲرۍ یوٗت تیٖل مۄکلان، تِمَن ما پَتہ یہِ اوس کَلَس مَتھان، پَتہٕ اوس گژھان أمِس پَتہٕ پَتہٕ۔ پَتہٕ ٲسۍ أمِس تِم ترٛےٚ تیٖل اَنان۔ نار ما گوٚو گۄڈٕ، اَسہِ چھُنہٕ بہٕ ژھٕنُم لَپ وَپ کٔرِتھ ییٚتہِ۔ ہو، وَن۔ کَتھ اَکھا وَنَے؟ کیٛاہ؟ آز چھِ سیٖزن بایا اصل، بہٕ اوسَے پیاران ییٚتھی۔ کَتھ سیٖزنَس؟ ہے، آز ما چھِ یِمن پاور واور آسان؟ ہے، مےٚ دوٚپ ژٕ ما وَنان مےٚ چھُ گژھُن کاربار کرنہِ نٮ۪بر۔ باولے چپاتہِ تی کاربار کرنہِ، ژوٗر چھِ آسان کرٕنۍ تہٕ بیٚیہِ کیٛاہ کرو أسۍ؟ آز ما چھِ پٔزی پاور آسان؟ پاور بیٚیہِ پَزِ نہٕ تارِ لَنٛجہِ ٲسۍ نہ أسۍ ترٛاوان پَتھر۔ آز چھِنہٕ ترٛاونٕے۔ آز چھِنہٕ ترٛاونٕے۔ بیٚیہِ چھِ یِم أزِکۍ خلق، یِم چھِ نہ تھاوان شمع زٲلِتھ۔ یِم چھِ کھۄژان، اَسہِ مۄکلہِ شمع، أسۍ چھِ صُبحَس اَنُن بیٚیہِ 5 رۄپیَن۔ اَدٕ تھاونَے گیس زٲلِتھ۔ کھۄژان چھِ گیس مۄکلان۔ لایٹہٕ تِم چھِنہٕ چارجی۔ تِم چھِنہٕ چارجی، اَسہِ چھُ آز فٲیدٕ۔ بور اکھ أنۍ زِ بوٚڑ پَہمَتھ۔ بہٕ اَنَے نا بوٚڑ پَہمَتھ۔ آز گژھو أسۍ کیٛاہ شامسٕے ژوٗرِ۔ آ، آز چھِ شامَس چھُ اَسہِ ژوٗرِ گژھُن۔ آز تھاوو أسۍ فان پھِرِتھ گامَس۔ ٹھیٖک چھُ۔ اَسہِ پٮ۪ٹھ گژھِ نہٕ کٲنٛسہِ شَکٕے یار، رَٹَن تہٕ کُمَن رَٹَن؟ پاور والٮ۪ن رَٹَن۔ تِکیٛازِ پاورٕے نہٕ تھووُکھ۔ وَتھ جلدی، جلدی کر، شام پَرُن وٕنی، وَتھ جلدی۔ مےٚ کٔرۍ زِ فون۔ آ، جلدی۔ یہِ کَتہِ گٔے میون؟ یہِ کَتہِ گٔے کِچن؟ یہِ میون کِچن۔ بہٕ زالہٕ شمع پانٛژھ۔ کر نیٚنٛدٕر تُلان۔ یہِ چھِ بیورٕے۔ أمِس ما پَتہ مےٚ۔ لیپ ٹاپ آسہِ، لیپ ٹاپ آسہِ۔ اہن حظ، مےٚ اوس گِنٛدان واریاہ پب جی آسان۔ بیٚیہِ ما چھُ أمِس؟ اَتہِ چھُ پھٔٹِتھ درٛامُت پونٛسہٕ۔ وَتھ یہِ اَکھ۔ ٹھیلہٕ نیوٗکھ یہِ۔ وَتھ یہِ اَکھ۔ وۄکھ ژَلان یہِ گوٚو۔ اَہَن یہِ تہِ ہیوٗ۔ اَہَن یارٕ، پَکھ، یہِ دِمو کِراے پٮ۪ٹھ کٲنٛسہِ۔ لیپ ٹاپ دیٖزے مے۔ ہے، باولے مےٚ برٛونٛہہ پَکھ، بہٕ تہِ کَرو حِساب أسۍ۔ پَکھ، پَکھ تیز۔ بہٕ تھاوٕ یہِ لایٹ چارجَس، پاور آف۔ ہے، نہ چھِ لایٹ کُنہِ، نہ چھِ ٹی وی کُنہِ، نہ چھِ ٹرٛنٛک کُنہِ۔ نہ چھُ بٔٹوٕ کُنہِ۔ ہاے، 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 ہاے۔ میٛانہِ اَرمان گوٚو ژوٗر، میٛانہِ کوٚرُم ژوٗر۔ اے، بِجلی والیو، تُہۍ ہا ترٛاوہو نہٕ بہٕ۔ اگر پاور آسہِ ہے چلان، مےٚ گژھِ ہے نہٕ ژوٗر کِہیٖنۍ۔ مےٚ نیوٗ سوٗزنہِ، مےٚ اوس یُتُے۔ مےٚ اوس ؤرِیَس اوسُم مٔزوٗرۍ کران، یُتُے اوسُم کمومُت۔ اے وٲے، ژوٗر ہا کٔرٕم میٛانہِ اَرمانَن۔ مےٚ گوٚو ژوٗر۔ اے، بہٕ ہا ترٛاوہو نہٕ بِجلی والیو، تُہۍ ہا ترٛاوہو نہٕ بہٕ۔ سٲلِم، تۄہہِ ہا گوٚو بہٕ اَکے گرٕ۔ بہٕ ہا ووتُس پانے۔ بہٕ ہا دِمے ترٛیشہِ گِلاس، مےٚ گوٚو یہِ ہاے پریشر۔ خبر یہِ بشیٖر صٲب چھا اَتی؟ بشیٖر صٲب! بشیٖر صٲب! ہو۔ اے حضرت، یُکُن وٕچھِو۔ أکیٛاہ آوُس، آوُس۔ وَن حظ۔ رَٹھ، بِل چھے وٲژمٕژ۔ یہِ چھا سیٖمٮ۪نٛٹ بِل؟ اے نہ، اَسہِ چھے بجلی بِل۔ آ، پَکھ حظ چاے چٮ۪مو گۄڈٕ، وَلہٕ حظ۔ اے نہ، بہٕ نیرٕ۔ پَکھ حظ چاے چٮ۪مو، چاے، چاے۔ اَدا، بہٕ کَڑٕ بوٗٹھ۔ پَکھ حظ، وَلہٕ حظ۔ پَکھ، پَکھ۔ آ، یَپٲرۍ حظ چھِ آسان۔ بیٚیہِ اوس یادَس، بہٕ اَنہٕ چاے کَپ أنٛدرٕ کَنہِ کِچن، ہا؟ بَس آرام سان۔ خۄداے، دِل دور نفر چھِ یہِ۔ اوترٕ کٔر اَتھ ژوٗر، بیٚیہِ ژونَس بہٕ چاے چیٚنۍ، دوٚپُن چاے چےٚ۔ ییٚتہِ پرٛوژھ نہٕ کٲنٛسہِ چاے۔ توتہِ چَمو چایی، بَلاے ژھٕنوس۔ یِہوٚے گوٚو سُہ نفر، ییٚمہِ سٕنٛدِ سۭتۍ اَسہِ ژوٗر گٔے۔ یہِ کیٛاہ کَرنہِ آمُت یور؟ ہا؟ یہِ چھُ بِلہِ آمُت۔ دِس شاباش۔ وٲے، وٲے۔ وٲے۔ بِل کوٚت؟ سۄن کر، سۄن، سۄن۔ کَڑو۔ اوترٕ کیٛازِ مےٚ لایا؟ سۄن کر، سۄن۔ اے بشیٖر کاک، ژٕ کیٛازِ مےٚ لایا؟ سۄن کر۔ 33200 رۄپیَن ہُنٛد سۄن کر۔ اے مےٚ کیٛاہ کوٚر؟ ہے، پاور تھوٚومُت ژےٚ، تِکیٛازِ مےٚ سۭتۍ بٕتھِ کِنۍ کٔڑٕتھ دۄہلہِ اَتہِ۔ ژوٗر۔ شامسٕے کٔرہَس ژوٗر۔ اے، مےٚ ترٛٲیِو یَلہٕ۔ بِل کَتہِ چھےٚ ژےٚ؟ بِل کَتہِ چھےٚ؟ ژٕ دِ مےٚ بِل گۄڈٕ۔ بِل کَتہِ؟ او، بِل دِژ ژےٚ مےٚ اوٚتام۔ مےٚ دِژ رشیٖد کاکَس اَتہِ بِل۔ تَتھ پٮ۪ٹھ کوتاہ اوس؟ 12000۔ 12000 رۄپیہِ۔ 12000۔ او، بہٕ زَن نوکری تہِ ترٛٲوِتھ۔ بِل۔ او گوٚبریا۔ وۄنۍ موجی۔ او، اَتھ ہیٖٹرَس دِژا نظر؟ ہے، وُنی ہے دِمَس، آز آسن پاور تہِ نہٕ کِہیٖنۍ۔ آز ہے دِمَے، ژےٚ گٔے ترٛےٚ رٮ۪تھ وَنان، آز دِمَے بہٕ اَتھ نظر۔ دِس نظر، آ۔ کیٛاہ اوس لاگُن؟ آز تھاوے ژےٚ بہٕ یہِ شیٖرِتھ۔ آز دِمَے بہٕ اَتھ ہیٖٹرَس نظر۔ ماجہِ گٔے وَنان ترٛےٚ رٮ۪تھ تہٕ ترٛےٚ دۄہ تہٕ ترٛےٚ گٲنٛٹہٕ تہٕ 3 سیکنڈ، 33 مِنٹ تہٕ 24 گٲنٛٹہٕ وَنان۔ آز دِمَے بہٕ اَتھ نظر۔ آز چھُنہٕ پاور تہِ نہٕ چَلان کِہیٖنۍ۔ ہُتو چھُنہ باسان اَتھ چھِ کیٛاہ تھام، أتسٕے آسہِ اَتھ۔ وۄنۍ۔ او، یہِ کیٛاہ کران یَتھ ژھَٹھ ژھَٹھ؟ یہِ چھُ پاورَس لوٚگمُت۔ پَتہٕ دوٚپ، زِندٕ چھُنا؟ زِندٕ ہے چھُس۔ یہِ کیٛاہ کوٚر مےٚ؟ بہٕ مویَس۔ کیٛازِ؟ ہاں؟ کیٛازِ؟ ژٕ وَن گۄڈٕ اَکھ کَتھ۔ ہاں۔ دۄہَس ترٛووُکھ نہٕ یِمو پاورٕے کُنہِ۔ صحیح۔ یِژ پھِرِ مےٚ ہیٖٹرَس کٔر تھَپھ، یِژی پھِرِ کیٛازِ ترٛووُکھ یِمو پاور؟ سُہ چھُ پاور والٮ۪ن سٕنٛز مرضی، تِم کَتھ ترٛاوَن پاور۔ ہے، بہٕ مرضی چھِ کَران، بہٕ مویَس۔ ژٕ گژھکھ خۄش۔ ژےٚ تٔری سٲلِم پراپرٹی تٔری ژےٚ، ژٕ گژھکھ خۄش، ژےٚ ٲسۍ یِمَن فون کوٚرمُت۔ او، مےٚ نا کوٚر نہٕ فون۔ نہ، پَکھ ژٕ مےٚ، ژٕ وَن ژٕ مےٚ تَبَر۔ آز ہا ژَٹہٕ بہٕ اَتھ تارٕ وارٕ سٲرسٕے۔ اَسہِ ہا چھُنہٕ ییٚتہِ پاورٕے تھاوُن۔ ٹھیٖک حظ چھُ تیٚلہِ۔ ؤلِو پَکناے مےٚ بِل۔ اَدٕ حظ ٹھیٖک حظ چھُ۔ اَدٕ پَکھ۔ پَکھ، پَکھ۔ پَکھ جلدی۔ اَوَے، سُہ اوس پَتہٕ ٹھیٖک۔ کوٗتاہ؟ اَوَے، سیُن کیٛاہ اوسوٕ؟ اَسہِ اوس 200 سیُن۔ دال ووت أمِس بیرِ شیٖتھ۔ أمِس چھِ راے، بہٕ ژاو کِچن، یہِ کَتہِ گٔے کِچن؟ ہے، میون کُس چھُ؟ أمِس کی بتاؤں؟ ہے، تَوَس بَنے گرل فرینڈ اَکھ، یہِ تہِ ژھٕنِکھ یِمو ختمٕے کٔرِتھ، یہِ چھُ نیک یِمو۔ کیٛاہ؟ ہاے، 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 ہاے۔